السلام علیکم۔ وۄنۍ چھُنہٕ بازرٕ چِکن رول اننٕچ کٕہٕنۍ تہِ ضروٗرت۔ چِکن رول بناوو أسۍ گری۔ یہِ چھُ بناوُن واریاہ سہل تہٕ آسان، تہٕ پٔکِو کرو أسۍ شروٗع۔ چِکن رول بناونہٕ باپتھ چھِ مےٚ زٕ لۄکٕٹۍ کۄکر سیٖنہٕ نِمٕتۍ، 2 چمچہٕ چھِ مےٚ نِمٕتۍ گٮ۪و، اکھ پیالہٕ چھُ مےٚ نیُمُت یہِ مٲدٕ، تہٕ بیٚیہِ چھُ مےٚ تھوڑا یہِ دانہِ وَل نیُمُت، تہٕ یہِ چھُ مےٚ گنٛڈٕ اکھ تہٕ ٹماٹر اکھ نِکرٲیِتھ تھوٚومُت یَتھ منٛز۔ بیٚیہِ چھُ مےٚ نوٗن چمچہٕ اکھ، بیٚیہِ چھُ مےٚ دۄدٕ اوٚڑ کپ، تہٕ بیٚیہِ چھِ مےٚ یِم زٕ ترٛےٚ نیٖلۍ مرژٕوانٛگن، تہٕ أسۍ بناوو یِموٕے چیٖزو سۭتۍ أزیُک چِکن رول۔ گۄڈٕنیتھٕے زالہٕ بہٕ گیس، گیسَس پٮ۪ٹھ تھاوٕ بہٕ یہِ پین، تہٕ پینَس منٛز ترٛاوٕ بہٕ 1 چمچہٕ گٮ۪و۔ 1 چمچہٕ گٮ۪و ترٛٲوِتھ ترٛاوٕ بہٕ یَتھ منٛز یِم گنٛڈٕ تہٕ ٹماٹر کترٲوِتھ، بیٚیہِ ترٛاوٕ بہٕ یَتھ منٛز رُہَن ژٔٹِتھ تھوڑا سا، بیٚیہِ دِمہٕ بہٕ یَتھ وۄنۍ کھلَن تہٕ کَرہوکھ أسۍ یِم لایٹ فرٛاے، تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یِم چِکن پیٖسِز ییٚتھۍ منٛز تہٕ کَرَن بہٕ یہِ بیٚیہِ فرٛاے۔ بہٕ گژھٕ کھلَن دِوان دِوان، تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚت۔ فرٛاے گٔژھِتھ ترٛاوٕ بہٕ یَتھ بٲدیان چمچہٕ اوٚڑ، بیٚیہِ ترٛاوٕ بہٕ یَتھ چِکن مسالہٕ اوٚڑ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ یَتھ نوٗن تھوڑا سا، تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ نیٖلۍ مرژٕوانٛگن، بیٚیہِ ترٛاوٕ بہٕ تھوڑا سا مرژٕوانٛگن پاوڈر، تہٕ بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ دانہِ وَل۔ تہٕ بیٚیہِ کَرو أسۍ یہِ 1 مِنٹَس لو فٕلیم پٮ۪ٹھ فرٛاے، کال یہِ اَصٕل پٲٹھۍ تیار گژھِ۔ تہٕ اَمہِ پَتہٕ تھاوو أسۍ یہِ سایڈَس کُن۔ تہٕ یَپٲرۍ اوٚن مےٚ باوُل، باولَس منٛز ترٛاوٕ بہٕ یہِ مٲدٕ اوٚڑ کَپ، بیٚیہِ ترٛاوٕ بہٕ یَتھ یہِ دۄد، تہٕ بیٚیہِ ترٛاوہوس تھوڑا سا نوٗن، تہٕ رَلاوو أسۍ یہِ اَصٕل پٲٹھۍ، بَناوو أسۍ یَتھ توٚن بیٹر۔ گژھِ واریاہ توٚن بَنُن، تہٕ آب تہِ ترٛاوو أسۍ یَتھ سۭتۍ سۭتی۔ یہِ چھُ واریاہ توٚن بَناوُن۔ بہٕ ہاوو تۄہہِ کیُتھ توٚن گژھِ یہِ۔ وٕچھِو، برابر گژھِ یُتھُے توٚن گژھُن۔ اَمے پَتہٕ زول مےٚ بیٚیہِ گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ تٲو تہٕ اَتھ مَتھٕ بہٕ وۄنۍ بیٚیہِ گٮ۪و ییٚمہِ برٛشہِ سۭتۍ۔ تہٕ گٮ۪و مَتھنہٕ پَتہٕ کیٛاہ کَرٕ بہٕ، یُس یہِ بیٹر چھُ، یہِ ترٛاوٕ بہٕ ییٚتھۍ تایہِ پٮ۪ٹھ۔ یِتھ کٔنۍ وٕچھِو، یہِ پھٔہلہِ وۄنۍ پانَے چھُ پھٔہلاوُن۔ تہٕ پٮ۪ٹھٕ دِمو أسۍ یَتھ یِتھ کٔنۍ پرٛٮ۪س پرٛٮ۪س۔ تہٕ یُتھ کال یہِ تَلہٕ یِیہِ، پَتہٕ کیٛاہ کَرو أسۍ، پلیٹ تھاوو أسۍ پٮ۪ٹھٕ یَتھ تہٕ دِمو أسۍ یَتھ پھیُر۔ تٲو تھاوو أسۍ بیٚیہِ گیسَس پٮ۪ٹھ تہٕ اَتھ مَتھو أسۍ بیٚیہِ گٮ۪و۔ تہٕ ترٛاوہون أسۍ یہِ ژوٚٹ بیٚیہِ سایڈٕ تہٕ اَنہون أسۍ یہِ بیٚیہِ سایڈٕ تہِ۔ تہٕ اَتھ دِمو أسۍ بیٚیہِ وۄنۍ پھِرَن تہٕ پَتہٕ ترٛاوو أسۍ اَتھ مَزٕ باغ، یُس اَسہِ یہِ کۄکَر یہِ فِلِنٛگ، سٹفِنٛگ بَنایے، یہِ ترٛاوو أسۍ اَتھ مَزٕ باغ۔ تہٕ وۄنۍ کیٛاہ کَرو أسۍ؟ وۄنۍ کَرو أسۍ یہِ رول، وۄنۍ کَرو أسۍ یہِ فولڈ یِتھ کٔنۍ۔ بَناوو أسۍ اَتھ رول۔ اچھا، آرام سان۔ ماشاء اللہ، وٕچھِو کیُتھ اَصٕل بَنیو۔ تہٕ پٮ۪ٹھٕ مَتھو اَتھ أسۍ بیٚیہِ گٮ۪و ییٚمہِ برٛشہِ سۭتۍ، تاکہِ یہِ دِیہِ تھوڑا سا شاین۔ تہٕ ماشاء اللہ، تہٕ کَرو أسۍ وۄنۍ یہِ ٹرٛانسفر پلیٹَس منٛز۔ خوٗبصوٗرت۔ تہٕ بیٚیہِ کَرون أسۍ یہِ سٔرو یَتھ ٹومیٹو کیچپَس سۭتۍ۔ تہٕ وۄنۍ چھِ مےٚ شرٛاپٕچ، شرٛاپہٕ سۭتۍ کَرٕ بہٕ اَتھ برابر ترٛےٚ حِصہٕ۔ اَکھ حِصہٕ، یہِ گوٚوُس دوٚیِم حِصہٕ۔ بہٕ ہاوو تۄہہِ یہِ کیُتھ چھُ أنٛدٕرۍ کِنۍ بَنیومُت۔ اوہ ہو ہو ہو، ماشاء اللہ، وٕچھِو کیُتھ خوٗبصوٗرت چِکن رول بَنیو اَسہِ گَری۔ تُہۍ تہِ بَنٲیِو، وٕچھِو سا، تُہۍ تہِ بَنٲیِو۔ بیٚیہِ ٲسۍزیو سٲنۍ چینل تہِ سبسکرایب کَران، فالو بٹن تہِ دباوان۔ بیٚیہِ میلو بیٚیہِ کینٛژھن نَیَن ریسِپیَن سۭتۍ۔ تیوٗت کال تھٲیزیو پَنُن خیال۔ بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔